امہِ پتہٕ پٔرۍزیو تُہۍ صحیح بخاری، حدیث نمبر 6492۔ حضرت انس رضی اللہ تعالیٰ عنہ پننِس وقتس اندر لوٗکن پران وعظ۔ فرمان اوسُکھ، "انکم لتعملون عملا هو ادق فی اعینکم من الشعرہ۔" حضرت انس رضی اللہ تعالیٰ عنہ اوس پننِس وقتس اندر لوٗکن پران وعظ۔ فرمان اوسُکھ، لوٗکو، یۄس تۄہہِ وٕنکیٚنس کٲم چھو باسان مستہٕ وال کھۄتہٕ تہِ زٲیِل، کانٛہہ گۄناہ چھُو تُہۍ کران، تۄہہِ چھُو باسان مستہٕ وال کھۄتہٕ تہِ زٲیِل، مگر حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، یِمے گۄناہ ٲسۍ أسۍ گٔنٛزراوان مہلک گۄناہو اندر، بڑیو گۄناہو اندر، در وقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان کرن تھوڑا غور تدبر۔ اگر یہِ حضرت انس رضی اللہ تعالیٰ عنہ وٕنکیٚن کِس موقعس پٮ۪ٹھ آسہِ ہا زِندٕ، ییٚلہِ مسلمانن وٕچھِ ہا شرک کران، ییٚلہِ مسلمانن وٕچھِ ہا بدعات کران، ییٚلہِ مسلمانن وٕچھِ ہا خرافات کران، یہِ کُس فتوا دِیہِ ہا؟ یہِ چھُ زانان ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر کتھ کتھ پٮ۪ٹھ چھِ؟ توبس متعلق گژھِ کتھ۔ یعنی مسلمانس ییٚلہِ خطا آسہِ گژھان، عیب آسہِ گژھان، یہِ گوٚژھ توبہٕ کرنہِ یُن۔ مگر توبہٕ کرنہٕ سۭتۍ کیٛاہ دِیہِ أمِس رۄبِ کائنات؟ ییٚلہِ تُہۍ سورۃ الہود پٔرِو، آیت نمبر 114، سورۃ الفرقانس اندر تہِ، آیت نمبر 70، اللہ تعالیٰ فرمان، "ان الحسنات یذہبن السیئات۔" یُس توبہٕ کرِ، یُس اللہ سبحانہ و تعالیٰ سٕنٛدِس گرس اندر یِیہِ، معٲفی منٛگہِ، اللہ تعالیٰ چھُس فرمان، یِم اوٚتتھ تام خطا چھی گٔمٕتۍ، یِم اوٚتتھ تام عیب چھی گٔمٕتۍ، یِم اوٚتتھ تام ژےٚ ٲسۍ تٔمۍ پہاڑس برابر گۄناہ گٔمٕتۍ۔ اللہ تعالیٰ فرمان، ییٚلہِ کانٛہہ توبہٕ کرنہِ چھُ یِوان، یِمن گۄناہن چھُس نیکین منٛز تبدیل کران ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ کٲنٛسہِ ٲسۍ تن پہاڑس سُمبتھ گۄناہ۔ اللہ تعالیٰ فرمان، مےٚ چھُنہٕ کٕہٕنۍ تہِ پرواہ، ژےٚ ٲسۍ تنے پہاڑس سُمبتھ گۄناہ۔ اللہ تعالیٰ فرمان، ییٚلہِ ژےٚ روح گوٚوُے بیدار، جسم گوٚوُے بیدار، امہِ پتہٕ آوُکھ ژٕ اللہ تعالیٰ سٕنٛدِس گرس اندر توبہٕ کرنہِ۔ اللہ تعالیٰ فرمان، یِم اوٚتتھ تام گۄناہ چھی، تِمن سارنٕے گۄناہن بنایہِ نیکی ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر یہِ استغفار کرنُک حکم آو چٲنِس تہٕ میٲنِس دِل کِس قرارس، چانٮ۪ن تہٕ میانٮ۪ن چشمن ہٕنٛدِس شہجارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ سورہ نساء پٔرِو، آیت نمبر 106، "واستغفر الله إن الله كان غفورا رحيما۔" یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ فرمان، تُہۍ کٔرِو حض بخشش طلب۔ امہِ سۭتۍ کیٛاہ دِ پروردگار؟ رۄب فرماو رسول صلی اللہ علیہ وسلمس، اللہ تعالیٰ چھُ بوٚڑ معاف کرن وول، اللہ تعالیٰ چھُ رحم کرن وول۔ مگر مومنن تہِ آو حکم کرنہٕ، تُہۍ تہِ ٲسۍزیو توبہٕ کران، تُہۍ تہِ ٲسۍزیو استغفار کران۔ سورۃ النور کہِ حوالہٕ، آیت نمبر 31، "وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون۔" اے تِمو لُکو یِمو ایمان چھُ اوٚنمُت۔ اللہ سبحانہ و تعالیٰ فرماوان، تُہۍ ٲسۍزیو توبہٕ کران۔ توبہٕ کرنہٕ سۭتۍ کیٛاہ کَرِوٕ پروردگار؟ اللہ تعالیٰ فرمان، ییٚلہِ تُہۍ توبہٕ چھِو کران، تۄہہِ دی کامیٲبی، تۄہہِ دی کامرٲنی ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اوے اوس رسول اللہ صلی اللہ علیہ وسلم فرماوان لوٗکن، فرمان اوسُکھ، "یا ایھا الناس توبوا الی ربکم۔" رسول صلی اللہ علیہ وسلم ٲسۍ لوٗکن کوٚر کران ارشاد، لوٗکو، رۄب سُنٛد چھُم قسم، أکِس دۄہس اندر نَے 100 لٹہِ توبہٕ اوس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ خٲطرٕ چھُ مسند احمد پرٕنۍ، حدیث نمبر 17860، صحیح مسلمس اندر تہِ آمُت 2702۔ رسول صلی اللہ علیہ وسلم چھُ اشارٕ کران، نہ عیب نہ خطا، مگر امہِ باوجود تہِ 100 لٹہِ توبہٕ کران أکِس دۄہس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ